Esselamu aleyküm ve rahmetullahi ve berekatuhu. Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Guru, jaise ki aap sab log jante ho, sab bacche jante ho, ki aap log, aap bacche sab is waqt apne apne gharon mein baithe hain. Hum sab, tamam log, tamam duniya ke log, tamam duniya ki abadi jitni bhi hai, wo sab apne apne gharon mein baithe hain. Wajah hai COVID-19 ka. Yeh chhi aksu wabai bemari. Yeh na kaun chaare chhi am bagair ki aspas panne wo gharon mein bhi yah chahte hain. Tamam doktor, tamam doktor, siyasetten sığır için yahay katmanı ki yine ise İspanyolayı garamız ile rozo tele kuyas en vabayet iş bıçı. Tu et bu et, tu iti panyo garamız, esti şu panyo garamız. Tu şu yedi zana ki tamam sukul çın vıkınız bant. Osta çın yaka sukul ısmaz vıtet ki, başti çın yaka sukul ısmaz vıtet ki, yusay sporvi amna samna uos akakiz brotkin is kat kereta is yaka samjhayta samjhata isyaka te yahay kat samjhan babat ch samjhata samjhana babat tuhur vaka zai nakarna babat tul ta asti ak in shijwa tobo pages centers was base centers was pages ki asti the was online class yat was tobo subject to teacher par par ka subject to hot class ji ki tote class time table jo asa timi ai the was really class time table bataye to mecho time table was math 8th تہٕ مےٚ چھُ آز پنٕنہِ جایہِ تھوٚومُت کہِ بہٕ ہسا دِمہٕ اکھ جویِنٛٹ کلاس تۄہہِ یتھ منٛز شیٖبی سٔتمہِ تہٕ ٲٹھمہِ آسان دُے ترٛیشوَن ہُنٛد دِمہٕ بہٕ اکُے کلاس تہٕ یتھ منٛز مےٚ ٹاپِک یُس چھُ میون اتھ منٛز چھُ مےٚ ٹاپِک آز تھوٚومُت ٹرینر ٹرینر یُس یہِ ٹرینگل چھُ یہِ وٲڈ اِٹ اِز ڈِرایوڈ فرام ٹرینگل It is derived from triangulus. Triangulus go, tri go means three. Go su kanchi shikal yath three, yus yath three corner asa. Kuhunj three, corner, three corner. The be yath three angle asa, three angle. مطلب کانٛہہ تہِ سُہ شکٕل یَتھ ترٛےٚ کار کٲم کونٛج آسان بیٚیہِ ترٛےٚ اینٛگٕل آسان تَتھ چھِ أسۍ وَنان ٹرٛینٛگلَس تہٕ یُس یہِ ٹرٛینٛگٕل چھِ یہِ چھِ ڈِرایوڈ فرٛام وٲڈ ٹرٛینٛگلَس گوٚو یہِ شکٕل ہٮ۪کو یِتھ پٲٹھۍ چھِ یہِ وٕچھتو تُہۍ شکٕل اے بی تہٕ سی اَتھ منٛز چھِ ترٛےٚ کونٛج یہِ بی اے تہٕ سی یِمن أسۍ وَنان چھِ ؤرٹیکٕس گوٚو یَتھ چھِ وۄنۍ ترٛےٚ ؤرٹیکٕس اکھ گوس اے بی تہٕ سی بیٚیہِ چھِس ترٛےٚ اینٛگٕل اکھ اینٛگٕل گوٚو یہِ اے بی سی یہِ بیٛاکھ اینٛگٕل گوٚو اے سی بی یہِ بیٛاکھ اینٛگٕل گوٚو بی اے تہٕ سی بی بیٚیہِ چھِ اتھ ترٛےٚ سایڈ اکھ زٕ ترٛےٚ سایڈ یعنی گوٚو تیٚلہِ ہٮ۪کہٕ بہٕ اَتھ ڈِفنیشَن تۄہہِ دِتھ اینی جیومیٹرِکَل فِگر اینی جیومیٹرِکَل فِگر وِچ اِز کَوٲڈ باے three sides and has three angles and three vertices. یعنی کانٛہہ تہِ سُہ شکٕل کانٛہہ تہِ سُہ شکٕل یۄس ترٛیو ضِلعو سۭتۍ ؤلِتھ آسہِ ؤلِتھ آسہِ ترٛیو ضِلعو سۭتۍ ؤلِتھ آسہِ بیٚیہِ یَتھ ترٛےٚ اینٛگٕل تہٕ ترٛےٚ ؤٹِکٕس آسَن تَتھ شکلہِ چھِ وَنان أسۍ جان ٹرٛینٛگٕل تَتھ شکلہِ وَنان چھِ أسۍ ٹرٛینٛگٕل تہٕ اَتھ منٛز آیہِ وۄنۍ زٕ کَتھ اَکھ آو اینٛگٕل بیٛاکھ ؤٹِکٕس اَکھ آو اینٛگٕل
تِکیازِ یہِ سَمجھُن برونٛہہ گژھِ اَسہِ یہِ تہِ آسُن پَتہ اینٛگٕل کَتھ چھُ وَنان تہٕ ؤٹیکٕس کَتھ چھُ وَنان اینٛگٕل کَتھ چھُ وَنان تہٕ بیٚیہِ ؤٹیکٕس کَتھ چھُ وَنان وٕچھو گوٚو یُس یہِ اینٛگٕل چھُ زٕ لاینہٕ چھِ یہِ گٔے اَکھ لاین یہِ گٔے بیٛاکھ لاین یِم چھِ زٕ لاین زٕ لاینَن چھُ یِم چھِ أکِس جایہِ رَلان یِم چھِ دُجَلان یعنی یہِ تہِ چھِ ییٚتٮ۪نَس رَلان یہِ تہِ چھِ ییٚتٮ۪نَس رَلان ییٚلہِ زٕ لاینہٕ أکسٕے جایہِ رَلان یعنی کہِ یُس یہِ پویِنٛٹ اوٚہ چھُ یہِ چھُ یِمَن دُشوَے لاینَن میٖٹِنٛگ پویِنٛٹ رَلنُک اَکھ پویِنٛٹ اَکھ میٖٹِنٛگ پویِنٛٹ اَکھ چھُ اَتھ یُس یہِ اوٚہ چھُ دُشوَے لاینہٕ چھِ یِوان یہِ یَپٲرۍ یَپٲرۍ یِم چھِ رَلان ییٚتٮ۪نَس گوٚو یُس یہِ یِمَن درمیان چھِ اَکھ جاے روزان یُس یہِ گیپ چھُ روزان یُس یہِ سپیس چھُ روزان ییٚلہِ یِمَن دۄن لاینَن درمیان یُس سپیس چھُ روزان اَتھ سپیس اَتھ جایہِ چھِ وَنان اینٛگٕل پَتہٕ ییٚمہِ ساتہٕ أسۍ وۄنۍ نِمو دوٚیمِس منٛز یُس یہِ ؤٹیکٕس ؤٹیکٕس ہٮ۪کو أسۍ سیوٚدُے ؤنِتھ کانٛہہ تہِ زٕ لاینہٕ یِمَن یِمَن یُس یہِ یِم أکسٕے جایہِ رَلان آسہٕ یُس یہِ کوٗر چھُ ییٚتٮ۪نَس یِم رَلان چھِ یَتھ جایہِ چھِ أسۍ وَنان ؤٹیکٕس تہٕ مگر یُس یہِ جاے چھِ یِمَن درمیان یُس یہِ گیپ چھُ روزان اَتھ گیپ چھِ أسۍ وَنان اینٛگٕل تۄہہِ ٲسِو اَکثر ٲسِو تُہۍ وَنان کہِ یہِ ہَسا گوٚو اینٛگٕل اے بی سی چھِ أسۍ وَنان یعنی یہِ وَنو اے بی تہٕ سی یہِ ہَسا گوٚو اینٛگٕل مگر اینٛگٕل چھُ بُنیٲدی یُس یِمَن دۄن درمیان یُس یہِ گیپ چھُ اَتھ گیپ چھُ وَنان اینٛگٕل تہٕ یُس یہِ مطلب یِم جایہِ یِم رَلان چھِ اَتھ پویِنٛٹَس چھُ وَنان یَتھ پویِنٛٹَس پٮ۪ٹھ زٕ لٲنہٕ رَلَن کٕہٕنۍ تہِ زٕ لٲنہٕ رَلَن یعنی کہِ یہِ یِتھ پٲٹھۍ نِمو أسۍ زٕ پویِنٛٹ یہِ لایِن یورٕ چھِ یہِ لایِن تہٕ یہِ لایِن یہِ چھِ ییٚتٮ۪نَس رَلان وۄنۍ یہِ تہِ چھِ یِمَن کامَن پویِنٛٹ یُس چھُ تہٕ اَتھ تہِ وَنو أسۍ ؤٹیکٕس گوٚو زٕ یعنی مگر یُس یہِ اینٛگٕل چھُ اینٛگٕل چھُ یُس یِمَن درمیان یہِ گیپ چھُ یُس یہِ نِمہٕ لٔنٛدۍ پٮ۪ٹھ یوٚتانۍ یہِ گیپ چھُ اَتھ وَنان چھِ أسۍ اینٛگٕل تہٕ وۄنۍ ہٮ۪کہٕ بہٕ یُس یہِ اینٛگٕل چھُ بیٛاکھ زٕ لاینہٕ ترٛاوو أسۍ ترٛاوو زٕ لاینہٕ یِتھ پٲٹھۍ یِم زٕ لاینہٕ یِمَن چھُ یہِ پویِنٛٹ یِم زٕ لاینہٕ منٛز چھِ یَتھ پویِنٛٹَس ٹَچ کَران اگر یِم ٹَچ کَرَن نہٕ کِہیٖنۍ گوٚو یِم بَنیٛو نہٕ یہِ پویِنٛٹ بَنیٛو نہٕ یِمَن دُشَن لاینَن مُشتَرکہٕ کینٛہہ اِسلیے ہٮ۪کو اَتھ ؤنِتھ یَتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ ؤٹ یہِ اینٛگٕل کینٛہہ نہ ہٮ۪کوس ؤٹیکٕس ؤنِتھ تہٕ یِہوٚے اینٛگٕل ہٮ۪کہٕ بہٕ تۄہہِ دوٚیمٮ۪ن الفاظَن منٛز تہِ سَمجٲیِتھ اَکھ دوٚیِم ڈیفنیشَن تہِ دِمہٕ بہٕ یُس تۄہہِ مٔزیٖد یعنی کہِ سَمجاونہٕ باپَتھ زیادٕ آسٲنی مہ گژھِ تۄہہِ اینٛگٕل مِثال کے طور پر مےٚ چھُ گَرِ نیرُن گَرِ چھُس بہٕ نیران بہٕ چھُس گَرِ پٮ۪ٹھ نیران اَتہِ چھُ مےٚ واتُن دُکانَس پٮ۪ٹھ مطلب پویِنٛٹ اے چھُ میون گَرٕ اَتہِ پٮ۪ٹھ چھُ مےٚ نیرُن دُکانَس پٮ۪ٹھ پویِنٛٹ بی یَس پٮ۪ٹھ ییٚلہِ بہٕ اے پٮ۪ٹھ بی یَس تانۍ نیرٕ اگر بہٕ ڈایریکٹ نیرٕ سیوٚد وَتھ کَرٕ اختیار سیوٚدُے وَتھ کَرٕ اختیار گوٚو مےٚ بَنیٛاے یُس یہِ وَتھ بَنے یہِ بَنے مےٚ ژھوٚٹ وَتھ ژھوٚچہِ وَتھ چھُس بہٕ واتان مےٚ چھُ اے پٮ۪ٹھ بی یَس تانۍ واتُن یہِ چھُس بہٕ واتان سِٹریٹ ییٚلہِ بہٕ سِٹریٹ پَکہٕ تیٚلہِ وَنہٕ بہٕ اَتھ سِٹریٹ وٕنۍ سُہ شاباش سِٹریٹ پاتھ بیٚیہِ ہٮ۪کوس ؤنِتھ لیٖنِیَر پاتھ لیٖنِیَر پاتھ ییٚلہِ بہٕ ژوٚٹ سیوٚدُے نیرٕ ییٚلہِ بہٕ سیوٚد نیرٕ پنٛنہِ گَرِ پٮ۪ٹھ ڈایریکٹ دُکانَس تانۍ ییٚلہِ بہٕ ڈایریکٹ نیرٕ اے پٮ۪ٹھ بی یَس تانۍ گَرِ پٮ۪ٹھ دُکانَس تانۍ گوٚو بہٕ چھُس کَران ژھوٚٹ وَتھ اِختیار اَکھ گوٚو سیوٚد وَتھ گوٚو تیٚلہِ سِٹریٹ پاتھ یا ووٚنوس لیٖڈَر پاتھ بیٛاکھ گوٚو پَتہٕ ییٚلہِ بہٕ ژھوٚٹ وَتھ کَرٕ اِستعمال اَکھ گوٚو سیوٚد بیٛاکھ گوٚو ژھوٚٹ وَتھ ییٚلہِ ژھوٚٹ وَتھ کَرٕ بہٕ اِستعمال تیٚلہِ ووتُم اَتھ ڈِسپٕلیس پٮ۪ٹھ اگر بہٕ وۄنۍ دوٚیمہِ طٔریٖقہٕ گژھٕ بہٕ مِثال کے طور مےٚ چھُ گژھُن دُکان پٮ۪ٹھ مےٚ ہَسا یعنی دوٚیمہِ حِسابہٕ اگر بہٕ دُکان پٮ۪ٹھ گَرِ پٮ۪ٹھ چھُس دُکانَس تانۍ گژھُن یہِ ہٮ۪کہٕ بہٕ گٔژھِتھ یَپٲرۍ یَپٲرۍ مِثال کے طور پر اگر مےٚ گژھُن چھُ نِم جایہِ نیرٕ بہٕ یہِ بہٕ ہَسا نیرٕ یَپٲرۍ یَپٲرۍ نِم گٔلی منٛز واتہٕ بہٕ ییٚتٮ۪نَس واتُن چھُ مےٚ دُکانسٕے پٮ۪ٹھ مگر نیران چھُس بہٕ وۄنۍ زیچھِ وَتہِ نیران چھُس بہٕ محلہٕ مٔنٛزۍ نیران چھُس بہٕ گٔلیو مٔنٛزۍ ییٚلہِ بہٕ گٔلیو مٔنٛزۍ نیرٕ گوٚو یُس یہِ وَتھ تیٚلہِ چھُس بہٕ زیٖٹھ وَتھ کَران اِستعمال ییٚلہِ بہٕ زیٖٹھ وَتھ کَرٕ کُنہِ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھنَس تانۍ اِستعمال گوٚو تیٚلہِ مطلب بہٕ چھُس کَران تیٚلہِ یَتھ چھُ اَتھ وۄنۍ زیچھِ وَتہِ وَنان تیٚلہِ ڈِسٹَنٕس یا یِتھَے پٲٹھۍ ہٮ۪کہٕ بہٕ تۄہہِ یہِ ؤنِتھ مِثال کے طور پر یِہوٚے ڈِسٹَنٕس تہٕ یِہوٚے ڈِسپٕلیس پٮ۪ٹھ ہٮ۪کہٕ بہٕ یَتٮ۪تھ تۄہہِ سَمجِتھ
مثال کے طور پر گورب مے گھن نم جائے پہ مے پہ بیس تین وات بیار اے پہ وات بٹیکس تین اوہس پہ اوہ پہ وات بیس تین گو بس کر تھی کرو پانے انداز کرو تھی یل بہ نم جائے نیر یت وات پہ وات یت تین اگر وات بیس پہ یعنی یہ بیس تین وات گھر سے نیرن دکانس پہ وات مگر بس نیران نم جائے پہ وات وٹیکس پہ وٹیکس پہ وات بیس پہ دم حساب سے وات سیود اگر بہت پہ نیر اے پہ بیس تین بہ نیر یپ ووتس یت نس ون تو تھی مطلب انداز کرو تھی زیٹھ وت کس زیٹ وت چھ یہ اے پہ اوہ پہ بیس وات وات یہ زیٹھ وت گو ات ون ڈسٹینس اس ڈسٹینس میں یت سمجھو اند اند پھیر محل مزید بیا گو ٹھٹ وت یہ ون تھی سٹریٹ وت مگر یہ سٹریٹ وت کھیت میرے وت رسا اینگولر مطلب مجھے ایس پہ بیس وات بہ نیر اے پہ بیس تین یہ نا یہ اینگولر ہو گو یہ اینگولر گو ات ونو اینگولر ڈسٹ اینگولر ڈسپلس پہ اینگولر ڈسپلس پہ اینگولر ڈسپلیسمنٹ ڈسپلیسمنٹ گو یعنی کہ یہ تو بہت سیود پکان مگر یہ مے تھوڑا کروس مز پکن مگر وت چم ٹھٹ مگر وت چم ٹھٹ توے چھس بہ ون یت اینگولر ڈسپلیسمنٹ یہ اینگولر ڈسپلیسمنٹ ڈینوٹ کران اس تھیٹس سے تو یہ تھیٹا تھیٹس سے ون یہ گو تیل اینگ ٹھیک گو ات گھو تک آن کلیئر گوت کہ اینگل کت ون وٹیکس کت ون دشوے ڈفٹیشن مجھے اس تھی سہل لگ سہ گھس یاد تم مزید پڑو مثال کے طور مے ون تھی ٹرینگل او تھی سمجھ مگر ٹرینگل ہسا گئی کھان تہ سکل کھان تہ سکل اس ولت آس تریو ضلع ست یا تری اینگل آر وٹیکس آ گو یہ گھو یہ او تھی سمجھ تقریباً گھو